دای بان چه سواس مزیم چه نمین کنی نی نی یا پایر واس بان ها گلا گلا او را تکی نه سار کن یعنی گی آو سای تاجده اوزه پران تاجده پران اوزیز گلا گلا لوکو چه گلا گلا ادا بچ پرا بان بچم کسا توی دمان چکسه خورت نه آلو ای رای پیلی کیا نشن پروائی ای من نیجن دون کزی آلو چه کورسک نه آلو ادا بچس واس من دای باج تم چم وطان چویری باج بو کیا خرا تی من زگرد روٹا او یا بار سوباو یا بار سوباو او بابا کا ولا نما یا زو سیارا گئی نماز کی پر گاسن سارا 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 ہودی کام ٹائم اے کیا کیا اوسا ورا جلدی اے شیر بات جلدی میں کو سیارا کو تو بندے میں یہ وچ ائی نہیں چو یا بار سب زور سو زور سو بوتا سا تے گئی داوری تی مس ونا دی شپ کا تھان لاڈ لا چیچ گوگاڑ کھیسا ہاپ کھیسا دون دون تشین بیا ما زوین روز دار ای یاور سبو ها یاور سبو من بابا تا ولا جلدی چی را گئی ولا ولا کوبر مینا ولا داشی موبل چم کی امن روز دار ایسو بیاون بس گاڈ جو اسا بابا چون اس میں پتا چھ چھ کور وچن پتا ہے پات کیا کر پوتس کی مگر پھلا چھ کور ہوئی ہا یہ چھ میون اصل کوبر اس میں کر اے گل صاحب تا گئی عمر ہی کنا یتا اپ چھ کور دم دار بدر داوری گئی تمہیں ڈول خواب روزان رات دیکھ تمہیں کالی من سدا دم بی کور من موری سے شالک پات کورن قسم کہ بتا برو سبھی پہ روز دل سچا تمس کر جائے آلو تمسا اندر کین دو بارس پہ تور تور چھس والا منی پھٹرا بس تے میں چھم نہ بنا روز دل سوسم نہ بنا کر سب کر سب تے کھل تک نہ کھن تے اس ما جے سے جے یمن یم اولاد چھ روزان ڈول خواب شیر میں بھی بات جلدی نٹ بس پھل آئی سو سیر کھو کیا مل سی چاہیم روز نٹ کھو بس پھل ساتھ کھو شکا سنے مینز گارس کیا کیا بھئی یہ بات ہے ساتھ سن زیادے ہی ہو جاؤ رہی جاؤ رہی یاد کائی چھو یاد کائی نون کائی چھا ہاں بہت اس راہ روز در میں کب پھر اچھا وقت نون ہاں وہ کھاسا ہے چاہیم روز سے می سوسا ہم روز در نشنا پتا سوچک روز در نتا سا نون آ سنبھالا گوڑ چھنے چھا تکا چاہی نون تراؤن تو سینس کیا تراؤک ترا نون تیرے میچ رووا ہوز زریا چاند پر نون کابر چھن سو مکلوا ہاں میں مکلو اے چھو بے پھولا میں میری نیو کھانے چھو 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 بھائی چھنے تونن جگر پنن وندے سچھن تے میں سن پنا روز دی کیا کر یہ بچ اس مول چم کے امو اے کر سا پیا سے پھول تا سن نکن باگت منے تو روز دل آسا بسنا تو ونی چھو بسج کڑی دنیا پر بھائی رے پاپا میکسینیا ماچیر اے وات جلدی پہمت برو اس گھرس مز بیما چور روز در دا بوت اسن دا وے اسن روز در لیکن ترا فکرے یہ کیا بلائی زا یہ زے گڈ چے یہ بلائی اس پڑا روز سر روز در اچھا پائی تے کیا روز در روز اس سب چور سر روز در دول کھا تو چھن سر دوست کیا کھوا کی ان چھنے کھوا دوست وتر رونت بات پات اسن سے بات لے جی کھمس پات کیا کھوت تمہیں تم وودرن مکلم سے بات لے جی اس کھے پدی پھاک پات پہ ایف ٹی آر اس چائے دام چیں تی چھ چا زامت اولاد فرزند آز گاس بہ نماز چیں نس تھن بہ آز اتی بستر اس مز کر ہے پتہ کر ہے لازم تم سر لازم چھ پتہ چھ چانس جہان جہان می میں یار گا کھادان مے وسان بابا پانا لاگ سا پین اوئے بابا اوئے بابا اوئے بابا اوئے بابا کیوں جا بابا او پین ہا بابا او بامودس تے روادا سی تو کا بابا کی ہی تاگتی بابا میں وینا نہ بوبے روادا کرن پین بوتس نہ تاوی اچھا داوی داوی گئی کرا قران روادا روادا مگر میں کرن پیل بابو ہاں اوئے بابو کیا کیا بابو کیا بابو او پیل ہا اب کیا کری چلے پیل بابو نقط جہنم چی بنیا موت او پیل ہا بابو شیطان نقطس ما سام پیل ہا بابو بابو خدا جہنم یا بابو بابو ما لا اوئے ون ون سبا گسا کاس روز اگر سبا ڈول کا بچنا یہ ہیت ویت بابو نا پوچھو کا بیمار ہے اوئے سبا سنے بکواس کڑی سوچ سنے اندر من مسجد پہنچ او بابو اندر من بابو اوئے من کیسا گئی موئی پی من کیسا گئی موئی پی من کیسا گئی موئی پی باپ کیا سانی بے ٹکڑا پوزی بس گوز بلائی گوز بے یہ پوشش بے والا ارسا کب
باب تہِ گوٚو مُج کیٚتھ سرد یہِ ہسا نِیَتھ تہٕ شوٚنٛگ سا آج لگے ترٛال لیٚدٕر پالا. آ گۄڈٕ اوس أمِس مَچھ تہِ یہِ ستاوُن یہِ میون نیٚچوٗ. بابا ژٕ کیٛاہ کران؟ نظرا اوس اَتہِ دِوان مےٚ دوٚپ شٔنگِتھ چھُکا. اَسہِ اوس نہ آز ہور گژھُن زٔمیٖنَس پٮ۪ٹھ تِم بیرٕز آسان گَنڈنہِ. ژےٚ کَتھ چھُے گژھُن؟ ژےٚ روزدار چھُکھ بہٕ کَڑان نہ اَتہِ ہُہ یُس گرِ چھُ مُجہِ کھٮ۪وان دۄہَس ہاکھ بَتہٕ سُے ہاپُت کَڑان بہٕ زٔمیٖنَس پٮ۪ٹھ تٔمِس ژَٹہٕ بہٕ رَتھ. سُے چھُ ڈوٗرۍ کھا باسان تٔمِس کیاہ ژٕ شۄنٛگ ژٕ کر آرام کیٚنٛہہ چھُنہٕ پَرواے ہا بہٕ کَڑنَے سُہ. اَدا تُل بیٚہہ رۄبَس سوال تٔمِس ژَٹہٕ بہٕ دارے کیٚنٛہہ چوبو سۭتۍ سُہ کَڑان بہٕ زٕ کَتھ لَگہِ اَسہِ بیٚیہِ گَرَس منٛز. چھِنہٕ گژھان آلوَس سۭتۍ ہُشار کینٛہہ. اگر أمِس اِنجَن تہِ کھالو پیٹہِ أمِس گژھِ نہٕ گرٛین. یہِ چھِ محلَس ییٚتہِ پَے. آزَے تارو أمِس فِکرِ نوٚو طٔریٖقہٕ کِتھ کٔنۍ چھِ اَپناوُن. ژٕ کیٛاہ کَران یہِ بَسے تھبیر کۄلہٕ بَبن ما چھُ ڈول اوٚنمُت کِراے پٮ۪ٹھ نہ تھوٚمُت شانٛدَس تَل. اَدٕ ییٚلہِ ہُشار اوسُکھ گژھان ییٖتیٛاہ آلو کٔرمٕتۍ ژےٚ کیٛاہ ژےٚ کانٛہہ فایچی گژھُن وُکُن تہٕ اَسہِ کیٛازِ گژھُن ییٚلہِ ژٕ برونٛٹھ برونٛٹھ واتہاوَکھ اَدٕ نیرٕ بہٕ پٔتۍ کِنۍ. بہٕ کَتہِ نیرَے چانہِ وَرٲے ژےٚ برونٛٹھ برونٛٹھ بہٕ پَتھ پَتھ. أکیٛاہ پیار بہٕ وَنا بابَس پیار. او بَب کیٛاہ کَرے مےٚ ژےٚ کَتھ دِتۍ تُمَک نٔر. مےٚ دوٚپ بَبَن ما زیرا ڈول وولُے اوٚنمُت کِراے پٮ۪ٹھ یَتٕے چھُنہٕ مےٚ شانٛدَس تَل تھوٚمُت. مےٚ گٔے لگ بگ 5 مِنٹ وایان. 5 مِنٹ اَدٕ بہٕ اوسُس سیٚدٕ بانڈَس سۭتۍ ڈِسکو کران. مےٚ چھِ پاے بہٕ چھُس ہُتہِ پَلال نہٕ بانڈ بوزان. پیار پیار لوگتھَس یَتٕے ژٕ شۄنٛگ نہٕ پانَس. او بابا چھُنہٕ مانان تھوٚدُے وۄتھُن. کیازِ ژٕ آس دَپان تورٕ ییٚلہِ ژٕ گژھکھ زٔمیٖنَس پٮ۪ٹھ برونٛہہ برونٛہہ اَدٕ یِمے بہٕ. اَدٕ مگر یَتھ کیٛاہ اوس یہِ ڈابرٕے کَرُن؟ سُہ نہ اوس نہٕ ہُشارَے گژھان. ژےٚ پَتہ چھِ تٔمۍ سٕنٛز مےٚ پیٚیہِ تٔمِس آز کَنَس تَل وایِنۍ ڈابَر. پَتہٕ کیٛاہ ووٚننَے؟ سُہ اوس تورٕ ڈِسکو کَران دَپان اوس کیٛاہ تھانۍ سیٚدٕ بانٛڈ کیٛاہ تھانۍ نٔے نار. سیٚدٕ بانٛڈ مطلب ژےٚ ما ووٚننَے مان ژےٚ کیٚنٛہہ؟ تہٕ مےٚ کٔرۍ روب دوٚپُن بہٕ کَڑے چَپہٕ اَتھ وَلہٕ پَتھ زٔمیٖنَس پٮ۪ٹھ. تٔمۍ کَرے میٛٲنِس روزدَرَس روب. اَدٕ کیٛاہ کٔرِتھ؟ کیٛاہ دوٚپنَے ژٕ یہِ زٔمیٖنَس پٮ۪ٹھ؟ اَدٕ کیٛاہ ژےٚ مُجہِ اوٗڑے دۄہ تہٕ راتھ ژٕ کھٮ۪وان آسان بیٚیہِ دوٚپنَے ژےٚ زٔمیٖنَس پٮ۪ٹھ گژھ. کیٛاہ ووٚننَے ژےٚ تٔمۍ؟ دوٚپُن ژٕ پَکھ برٛومرا اَدٕ یِمَے بہٕ زٔمیٖنَس. ژٕ کَر کٲم ژٕ تار اَپارِ بیل تار ژےٚ بیل. مےٚ ژھٕن بہٕ آز بیل شِکمَس. یہِ چھُ ہور پٮ۪ٹھ ووتمُت ہے ہبا حاضرِ گوٚمُت. تٔمۍ ژےٚ ژھٕن بہٕ بیل شِکمَس. ہے دِیِو ژےٚ بیل یوٚکُن. دِ ژٕ بیل یوٚکُن مےٚ ژھٕن بہٕ آز گردَن ژٔٹِتھ. ہا ہا ژٕ زَنا چھُ ہاپُت شٔنگِتھ. ہا او بابا کوٚت دِلِتھ بابا. ژےٚ کیاہ اوس أمِس بٲیِس ووٚنمُت؟ کٔمِس بٲیِس؟ ہُمِس ہا یاوَر صٲبَس. بابا زٔمیٖنَس پٮ۪ٹھ کر وۄنۍ ڈوٗرۍ کھا. ژٕ چھے بَتہٕ ترٛٹھ چھُکھ ژھٕنان. مےٚ نہ چھِنہٕ بابا پَیی. مےٚ نہ قۄرانَس پَتہٕ چھُنہٕ مےٚ پَیی. ژٕ وَن تہ مےٚ یوٗتاہ چھُکھا ژٕ ہبا حٲضِر گوٚمُت؟ بابا یٔڑ ٲس نہ دَگ تَوَے بیوٗٹھُس نہٕ روز. ژٕ وَنکھ تہِ کَرٕ بہٕ. ژٕ کَر کٲم بیل تُل زٔمیٖنَس 10 ڈوٗرۍ کھَن. ٲش کٔرِتھ بیٚیہِ کَر کٲم. بیٚیہِ چھِ یِمَن زٔمیٖنَس شیٹھَن کَنالَن سٲرسٕے بیرٕ کھالنہِ. خۄدایا زَریا کَرَکھ نہٕ کِہیٖنۍ. بیٚیہِ چھے کَرٕنۍ کٲم. دانٮ۪س 60 بور چھے مِشیٖن منٛز. تِم أنۍ زِ مُنِتھ. ژورِ بَجہِ کٔڑزَن گاو. بیٚیہِ ما چھِ کیٚنٛہہ بیٚیہِ نہ چھِنہٕ کِہیٖنۍ. باقٕے گژھِ زَبانَس پٮ۪ٹھ. او اَدا بہٕ دِمہٕ گۄڈٕ دانٮ۪س پھیُر پَتہٕ گژھٕ بہٕ زٔمیٖن. مےٚ چھا پَتہ دوٗرۍ کَران ژےٚ ظُلُم. اگر ژٕ روزدار آسَکھ روزان بہٕ اَنان موٚزوٗر. بابا مگر اَکھ چیٖز چھُنہ. کیٛاہ لۄکُٹ ہیوٗ بوے یی نہ پَلزٕنۍ مےٚ لوٚکھا تٔمۍ سٕنٛز بَلاے. سُے روزدار چھِ آسان روزدار چھِ آسان. تٔمِس چھِ نٮ۪مازَس 5 پَرنہِ. یہِ چھِ تٔمِس آز کٲم. اگر نہٕ شام تانۍ ٲسِو نہ یہِ کٲم أنٛزرٲمٕژ تیٚلہِ دِمَے گَگر دَوا. پانا دَپان چھُس أمِس بٲیِس تہِ وَلہ یہِ لِوَن ژھٕنہَس یٔڑ تہٕ بَب أمِس دِمہٕ ہا زَہر گَگر دَوا. یہِ ژھٕنان اَپور کُنُے تٲرِتھ. بہٕ آسہٕ ہا روزدَرٕے بیوٗٹھمُت پانہٕ. پانا وَتھ سا نیر سا زٔمیٖنَس پٮ۪ٹھ. وٕنۍ تہِ اَنہِ یَتھ کِہیٖنۍ. یہِ چھِ زٔمیٖن شیرُن دانٮ۪س چھُر دیُن گُپَن نِنۍ گاسہٕ کھٮ۪ناوُن. پانا پیارَس تہِ روٗدۍ بہٕ 10 مِنَٹ. پانٛژھ جِگر گوش مےٚ نہ. پاپا ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ. ژٕ کَر کٲم رۄپیہِ اَتھ نِن. 5000 رۄپیَن أنۍ ژٕ کھٔزٕر.
پانٛژہن أنۍ زِ پانَس بیٚیہِ کیٚنٛہہ دۄہَس اوسُس بہٕ اکھ دِتُم دانیس پھیوٗر بیرٕ شیرم گُپن نِیِم تہٕ مہٕ نِیِو گاسہٕ کھٮ۪ن أمِس اگر رۄپیہِ ہَتھ دِتُم مےٚ دِ پنٛژاہ اَدٕ اوسُس بہٕ دوٗنۍ کھاوٕ کَنہِ تہِ شوٗبنے نہٕ ژےٚ بیٚیہِ چھُکھ ژھٹان رۄپیہِ ہَتھ ژھانڈنہِ آوُم روزدر اَسے روزان أمِس دِمہ بہٕ خوٗن پَنُن کھیوٚن مےٚ چھَنہٕ فرق کانٛہہ ژٕ چھُکھ نہٕ اکھ تہٕ ہُہ چھُ بیٛاکھ کیٚنٛہہ یِم زٲنۍزن ژٕ وۄنۍ گوٚو یہِ چھِ بدل ٹایپُک مےٚ کھوٚر یہِ گۄڈنٮ۪تھ خۄداے اَصلُک ہدایت نیر ژٕ عزت اس لیے چھِ بہتر کٲم کَرٕنۍ بہتر تہٕ افضل روزدارٕے روزُن کیازِ روزدار روزو ییٚتہِ تہِ چھِ کامیاب تہٕ تَتہِ تہِ چھِ ٲخرَتَس منٛز کامیاب اس لیے گٔے کَرٕنۍ مےٚ چھُ پَتہ بَبَس چھُس بہٕ ٹوٹھ مگر اکھ چیٖز یہِ تہِ چھُ سونٛچان بِچور بَب دَپان چھِ اگر ییٚتہِ کانٛہہ عملہ رٕژ عملہ تور نی ہے تہٕ یہِ تہِ گژھِ ہے کامیاب اس لیے پانہٕ بیٚہمہٕ بہٕ پَگہِ پٮ۪ٹھ روزدَر دُہلۍ کھا روزنہٕ منٛز چھِ نیران کِہیٖنۍ اس لیے گٔے کَرٕنۍ کٲم الارامہ تھاوو موبایلَس صُبحٲے وۄتھو سہرَس بیٚہمو روزدَر پانہ یِم منٛز چھِ نیران کِہیٖنۍ زیادٕ آیہِ برٛونٛٹھ پَتہٕ مہربٲنی کٔرِتھ ژٕ کیٛاہ یَتھ کَران ہے کۄل باب چھُ وُنہِ جوان باب سویا نہٕ کیٚنٛہہ تُہُنٛد بیوٗٹھُس نہٕ بہٕ روز ژٕ یہِ وَنکھ تہِ کَرٕ بہٕ